أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. نحمده ونصلي ونسلم على رسول الكريم وبعد. قال المؤلف: الأمر القاعدة الأولى، الأمر يدل على الوجوب. القاعدة الثانية، الأمر يقتضي الفور. القاعدة الثالثة، الأمر المطلق يقتضي التكرار. القاعدة الرابعة، الشيء الذي جاء الأمر بفعله على صفة معينة ولم يأتي أمر بفعله ابتداء فإن تلك الصفة تكون واجبة وابتداء ذلك الفعل ليس بواجب. القاعدة الخامسة، قول الصحابي أمرنا بكذا يدل على وجوب المأمور به. القاعدة السادسة، الأمر بعد الحضر يفيد ما كان عليه ذلك الشيء قبل ورود الأمر. القاعدة السابعة، الخبر بمعنى الأمر يدل على الوجوب. القاعدة الخامسة، إذا صرف الأمر من الوجوب فإنه يؤمر على الاستحباب وليس على الإباحة. القاعدة التاسعة، أمر الصحابي لا يؤمر على الوجوب. القاعدة العاشرة، العدد الذي يحصل به تطبيق الأمر هو المرة الواحدة. القاعدة الحادية عشر، القضاء يكون بأمر جديد ولا يكون بالأمر بالأداء. القاعدة الثانية عشر، الأمر الوارد عقب سؤال يكون بحسب قصد السائل. Usul fiqh al-hadithin this manhaj is pattern. Hami kimdan amr tiz baras ma pachmi majlis ma dasi triya qaida isi kan guzri yuhun karo bi akrit inshallah muhtasar tazkir empat baqi amri qawai amr yani hukum ad baras ma dasi gwarno qaida isi guzri ho to al-qaida to uda al-amr yadul al-wujo hukum cho wajib aspir dalalat karo تو جو بڑائی معلوم کہ لوکن اندر تھا بڑ بار مغال زن آم تہت فرمت جو حکمت احسان یا آم آمین زان احسان تو جو وانا فرض تو سنت درمیان فرق فرض گوتی اللہ تعالیٰ ان حکم دو سنت گوتی نبی صلی اللہ علیہ وسلم حکم دو زن آق مغال تا چو لیکن زن حقیقت چھے یہ کہ فرض تو سنت چو کنتی حکم کس تحقید اس پر مشتر ندا آسان اگر تا زیاد تاکیر چو تیل چو سو فرض آسان اگر تا کام تاکیر چو تیل چو سو سنت آسان چاہے تا مو حکم دن وادین قصد زاد تایز دایا مزین اللہ تعالی یا رسول اللہ صلی اللہ علیہ وسلم قائد چو امر کس بارس مد علام رو یاد اللہ علیہ وجوب ہمی سبز بج ملاکی منترین قائد انو وضاحت صرف پاو جلدی یاد سو مفہوم کہ امر یعنی حکم میری ظاہر کا چو اللہ تعالی سن طرف ویستن یا نبی صلی اللہ علیہ وسلم طرف یدل علی الوجوب سو چھ دلالت کران واجب اس یعنی یہ کیا ساتھ اتم حکم چھ آسان سو چھ فرض دو واجب آسان پت دیتی مو دلیل امیچ آیت کریم سورة النور فلیحذر الذین یخالفون عن امره خوچن اللہ تعالی سم لوگ ہم مخالفت چھ کران نبی صلی اللہ علیہ وسلم دس حکم اس ان دوسیبہم فتنہ کی تمن رٹی فتنہ او یوسیبہم عذاب علیم یا رجی تمن دارد ناک عذاب اما چشار احنی خان فلو لم یکن الامر للوجوب لما ترتب على ترکه فتنت و عذاب علیم اگر نتی هن حکم یعنی رسول صلی اللہ علیہ وسلم هن حکم واجب اس خطر آئیسی ها تیل آسا نسو نصفر فتنت بی عذاب علیم و خطر اما حدیث مبارک لولا ان اشک على امتی لامر دهم بالسباکی مع کل صلاح اگر وہ امت اس پر مشکت زانا ہن تیل دیما وہ حکم دیمن رہت کنی نماز اس مصباکو ات پیڑھن دیچی شارحین دی لیکان دیمن مز خدیف بغدادی دیچی رحمت اللہ علیہ لیکان فدل لالا انہو لو امر لا وجب و شق کہ اگر تیم حکم دیہان یعنی نبی صلی اللہ علیہ وسلم یا لو امیرا اگر حکم آئیو دین ایمیو لا وجب و شق تیل ایسا یہ واجب سب دیومت تو یہ زن مشکت ہے تندر آئیسا
گوٚو ییٚلہِ تِمو فرمو کہِ اَتھ اَندر گژھِ ہا مَشقت، اَمیُک مطلب گوٚو یہِ چھُ لازِم، ییٚلہِ لازِمی چھُ تَمیُک مطلب گوٚو یہِ چھُ فرض. اَتہِ توٚر فِکرِ کہِ نبی صلی اللہ علیہ وسلم حُکُم چھُ، تِہُنٛد حُکُم تہِ چھُ فرضَس پٮ۪ٹھ دلالت کران. پَتہٕ گُزرے اَسہِ سۭتۍ تِم قرایِن، یِمو قرایِنو سۭتۍ کانٛہہ حُکُم فرضیت پٮ۪ٹھٕ اِستحبابَس کُن یا سُنیتَس کُن نیران چھِ، تِم کٔژ قرین ٲسۍ؟ ژور. تِمن منٛز اکھ آیہِ قرینہٕ یہِ یُس زَن کُنہِ دٔلیٖلہِ منٛز تٔتھۍ دٔلیٖلہِ اَنٛدر چھُ آسان سُہ قرینہٕ موٗجوٗد. یِتھ پٲٹھۍ چھِ نبی صلی اللہ علیہ وسلم فرمان اَسفِرو بِس بِل فاجر فاینہ آدم العلاج اچھا کہِ تُہۍ کٔرِو اِسفار فجرَس منٛز، یہِ چھُ تُہنٛدِ خٲطرٕ اجرِ اعتبار عظیٖم. گوٚو یُس تُہُنٛد یہِ اجرِ اعتبار عظیٖم اَتھ منٛز فرماوُن چھُ، اَمہِ سۭتۍ تَران فِکرِ یہِ چھُ مُستحب. دوٚیِم قریٖبٕے کوٚر یِمو بیان یُس زَن بیٚکِس رِوایتَس اَنٛدر آسہِ، یَتھ منٛز سلامہِ ہُنٛد مِثال دِنہٕ آو، السلام علیکُم ورحمتہ اللہ وبرکاتہ، یَتھ پٮ۪ٹھ حُکُم آو فل یقول سُہ ؤنِتھ. مگر بیٛاکھ رِوایت چھِ یَتھ منٛز نبی صلی اللہ علیہ وسلمو اکھ السلام علیکُم وَنَن وٲلِس جواب دیُت، أتی فرموکا شرح تٔمِس میٖل دہ سوال. گوٚو اگر تٔمۍ سُنٛد سوال سلام آسہِ ہا واجِبَس اَنٛدر ناقِس یا نۄقص آسہِ ہا سُہ پٲدٕ کَران، تیٚلہِ یی ہا نہٕ تٔمۍ سٕنٛز سلام صحیح کَرُن. ترٛیٚیِم فرمو کہِ اگر اَتھ پٮ۪ٹھ آسہِ نبی صلی اللہ علیہ وسلم عمل اَتھ مُخالِف گژھان یُس حُکُم آسہِ، اَمِچ دِتۍ مِثال نبی صلی اللہ علیہ وسلم فرماوان ییٚلہِ بہٕ سُہ وٕنۍ یا بیٚکُم بیاد تُہۍ لٲگِو پَنٕنیو پَلوو منٛز سفید، تہٕ یَپٲرۍ دوٚیِم رِوایت والے یہِ ثوبانہِ اخدران کہِ نبی صلی اللہ علیہ وسلم آیہِ زٕ سبٕز لِباس لٲگِتھ وٕچھنہٕ یا لِباسٕکۍ حِصہٕ لٲگِتھ. ژوٗرِم فرمو کہِ ییٚلہِ زَن صحابی آسہِ بیان کَران کہِ یہِ مَسلہٕ چھُنہٕ وجوٗبَس پٮ۪ٹھ دلالت کَران، تِکیٛازِ صحابی چھُ آسان زیادٕ واقِف پنٛنِس رِوایتَس. یِم ٲسۍ تِم قرایِن یِم زَن کُنہِ حُکمَس وجوٗب أنٛدرٕ کٔڑِتھ مُستحبَس کُن چھِ نِوان. پَتہٕ یُس دوٚیِم قٲیدٕ اَسہِ سۭتۍ پٔتمہِ لَٹہِ گُزریو سُہ چھُ الامرُ یقتضی الفور، کہِ حُکُم چھُ جلدی تعمیٖرُک تقاضہٕ کَرُن. تَتھ خٲطرٕ دِژ یِمو زٕ دٔلیٖلہٕ، اَکھ دٔلیٖل دِژٕکھ آیتِ کٔریٖمہ وَسارِعوا اِلیٰ مَغْفِرَتِ مِن رَبِّکُمْ، تُہۍ کٔرِو سبق کَتھ لفظی ترجمہ وَنُن سُہ گوٚو دوٗر، تہٕ اَتھ اَنٛدر چھُ مُراد فوری تعمیٖر اللہ تعالیٰ سٕنٛدٮ۪ن احکامَن. تہٕ بیٚیہِ حُدیبِیہ قٕصہٕ یَتھ منٛز نبی صلی اللہ علیہ وسلم فرما قومو فنحروا ثم أحلقوا، تُہۍ ؤتھِو پَتہٕ کٔرِو فوراً ذبح بیٚیہِ کٔرِو حلق یعنی مَس پٲرسہٕ زَن نبی صلی اللہ علیہ وسلم دیُت. پَتہٕ گٔے تِم ناراض ییٚلہِ لوٗکو جلدی اَمِچ تعمیٖل کٔر، تَمہِ سۭتۍ توٚر فِکرِ کہِ حُکُم چھُ بُنیٲدی جلدی یعنی فوری تعمیٖلُک تقاضہٕ کَرُن. اَتھ پٮ۪ٹھ چھِ بیٚیہِ تہِ واریاہ دٔلیٖل آسان یُس زَن فِقہ کٮ۪ن یا اصوٗل فِقہ کٮ۪ن مُفصل کِتابَن منٛز دَرٕج چھِ، ییٚتہِ نَسَن مۄختصر اَمیُک اِشارات تۄہہِ برونٛٹھ کَنۍ تھاوُن. ترٛیٚیِم قٲیدٕ یُس اَسہِ سۭتۍ گُزریو سُہ اوس الامرُ المطلقُ یقتضی التکرار، ییٚلہِ کانٛہہ حُکُم یی مُطلق، اَتھ آسہِ نہٕ کانٛہہ عدد اورٕ دِتھ کِہیٖنۍ، مُطلق چھُ وَنان أسۍ یُس یَلہٕ آسہِ راتھ یقتضی التکرار، یہِ چھُ تقاضہٕ کَران تکرارُک یعنی یہِ کٲم گٔژھ بار بار کَرنہٕ یِنۍ. اَتھ پٮ۪ٹھ چھِ حقیٖقتَن ترٛےٚ کلام علماہَن ہٕنٛدۍ، اَکھ جماعت چھِ دَپان نہ بُنیٲدی طور چھُنہٕ تکرارُک تقاضہٕ کَران حُکُم، تکرار یعنی رِپِٹیشَن بار بار گوٚژھ یہِ کَرُن. بیٛاکھ دٔلیٖل چھِ یہِ کہِ نہ سا یہِ چھُ تکرارُک تقاضہٕ کَران. بیٛاکھ کلام چھُ علماہَن ہُنٛد کہِ ییٚلہِ تَتھ کانٛہہ قرین آسہِ یا کانٛہہ دٔلیٖل سۭتۍ آسہِ تیٚلہِ گوٚو تکرار، ییٚلہِ نہٕ تیٚلہِ نہٕ. اِسلیے تِم چھِ تِہِنٛدۍ مطلب اَتھ منٛز تفصیٖلَن تِم دٔلیٖل، مگر بہتر یُس پَتہٕ مطلب اہل حدیث علماء بیان کوٚر سُہ کوٚرُکھ یی کہِ یہِ چھُ تکرارُک تقاضہٕ کَران. بخلاف یہِ لغت، لغتَس منٛز چھُ کہِ ییٚلہِ حُکُم یی تہٕ یہِ چھُنہٕ ضروٗری کہِ گژھِ رِپیٖٹ، مگر شرحَس منٛز چھُ یی کہِ یہِ گژھِ رِپیٖٹ، تِکیٛازِ پَتہٕ چھِ تَتھ دلایل. اگر أسۍ تِمَن منٛز أسۍ ہٕنٛز دٔلیٖل وٕچھو سُہ چھُ آمیٖنُ بِاللہِ وَرسوٗلِ یا اَتی اللہ وَتی الرسوٗل وَتقُ اللہ واوف القیٖلہ والمیٖزان، یِتھ پٲٹھۍ زَن پَتھ کُنَتھ تہِ تِم شواہِد گُزرے. تہٕ اَمہِ پَتہٕ چھُ پَتہٕ یۄس زَن ییٚمہِ ساتہٕ تشریح أسۍ اَتھ وٕچھو، تَتھ تشریحَس منٛز چھُ کہِ رسوٗل صلی اللہ علیہ وسلم ہُنٛد یُس زَن یا شارع اگر أسۍ نِمو یعنی اللہ تعالیٰ سُنٛد تہِ تَتھ منٛز شامِل تہٕ بیٚیہِ نبی صلی اللہ علیہ وسلم ہُنٛد، تِم ییٚلہِ کانٛہہ حُکُم چھِ دِوان یہِ چھُ فِکرِ تَران کہِ یِہُنٛد مُرادٕے چھُ، یہِ چھُ تَتٮ۪س عُرُف اَکھ معروٗف تِہُنٛد طٔریٖقہٕ کہِ یِم چھِ یَژھان اَمہِ حُکمہٕ سۭتۍ وارٕ وارٕ تانۍ، یہِ چھُ شرعی عُرُف. اِسلیے شرعی عُرُف چھُ معتبر آسان، حتیٰ کہِ عادتَن ہُنٛد
زن اقوامن عروف چھ تمن تہ اک حیثیت آسان ول شرعی عروف آس نبی صلی اللہ علیہ وسلم مراد آس تو تم مراد نشن یہ نہ ہٹن صرف چھ اک چیز یاد تھاون ات من کہ اگر کہ حکم آس یو زن بے کن حکم سی منسلک آس یا متعلق تات حکم سو ون سہ گھ تیل ریپیٹ یل تیت ریپیٹ گھ یت خاطر سو متعلق کرنا یمچ مثال مو بہترین دسمچ سہ گو یا دینا امن قم تم صلاح فخصل وجوحکم وایدی حکم مراف وضو چاہے وضو چن حکم آو فخصل وجوحکم یہ حکم آو نماز سے تعلق ہے ونو انسانس وضو کر بار بار مگر یہ کس سو متعلق ہے نماز سے پہ گھن نماز سے تم چیز تہ داخل تمہن خاطر وضو مصنون پہ چاہے کن خاطر شرط یا کن خاطر فرض یا کن خاطر مصنون تم تھو درجات مختلف ہیکو نا ورنہ سارنی کامین من وضو شرط کن من شرط کن من فرض کن من سن حتیٰ کہ کن من مستحب تو زن تر خاطر پہ عام لفظ استعمال گھن سہ گو مشروف یا مصنون تو تم ساری گھن پہ تمہ حساب مطلب اتنس شامل تو اس لیے ہیکو ون وضو گو مقید الصلاۃ وضو نماز سے مقید اس یتن حکم اگر امہ ور کا انسان باوضو روزان سہ گئی اخ فب تکرار صلاۃ یتکرر الوضو تیل کیا گھن نماز ریپیٹ گھن وضو تمہ حساب ریپیٹ تک مز تہ پہ ایکسیپشن اس تھی زانان یعنی اگر اخ انسان گوڑے باوضو پہ زن پانچو نمازوں من زیا ترے یا ٹور ہتہ کہ بازی اگر پانچ تہ پڑان ژتجین ورین نی ہت پڑھنے مگر پانچ نماز تہ اگر پڑان اکسی وضوس پہ تو پرواہ چھ تک اندر تو مگر چونکہ تتس گھس یہ حکم کہ مطلب ام سو وضو زن گو ریپیٹ اس کے زن گوڑے موجود اس زن تہ وضو ونکینس کران تو ات پہ تور فکر یل کھا حکم آس بی کن حکم ستھ منسلک یل سو کم ریپیٹ گھس تھی ستھ گھ کم تھی ریپیٹ یت مثال دن آئی نماز تو وضو اپن القاعدۃ الرابعۃ تورم قاعدہ حقیقت مز تام پرون سبق مشہور ان شاء اللہ وہ بوجھ تھی زیادہ خوشحری سان تورم قاعدہ کیا اشعی الذی جاء الامر بفعله علی صفۃ معینہ اشعی سو چیز الذی جاء الامر بفعله یت متعلق حکم آس آمد کرنک علی صفۃ معینہ اکس معین تو یا مقرر تو مخصوص صفت یم طریقہ گھ انجام دن اتھے پہ آس حکم آمت ولم یأتی امر بفعله ابتداء تمیک کام ہند حکم آس ابتداء آمت ابتداء مطلب یہ تم صفت ور یہ حکم آس آمت مخصوص صفت ہیت فإن تلک الصفة تكون واجبة سو صفت واجب و ابتدا ذلك الفعل ليس بواجب کام کام آس واجب مثال بالمثال مکان مثال سے تم گھر واضح مثلا اس حکم زن روایت جابر رضی اللہ تعالیٰ زن فرم رسول صلی اللہ علیہ وسلم اذا استجمر احدكم فليوتر اذا استجمر احدكم فلیوتر یل تہ اندر کان انسان استجمار کر استجمار گو استنجا کر پھلو سے اصل سنا میچ پہ پہ بازے بازے آ مطلب سیکہ پھل دھ پہ صحران من ہن نیند یا بسا اوقات واد انسان کن پھلین پہ تو حجر تو احجار ات لفظ آسان آمت فلیوتر سس کر سہ تاک استعمال اس یہ حکم فلیو تیل سہ کر تاک استعمال یہ حکم چھ بنیادی طور کن یہ کن سی صفت یہ صفت استنجا اندر استنجا سی زان الحمد للہ یہ من طہارت تک ٹرنن من ضروری اصطلاحات اندر انسان گھس پتہ آسن اگر تم سات وضاحت کرو یہ مز دبو مطلب یہ نماز پڑے انسان تو تم گھس طہارت آ گھس پتہ آسن پہ زمانس مزہ لوگ استنجا کران تو نماز
ممکن چھ ون تم آن کشیر من بعض علاقن من موجود زغال تہ مغال تہ اگر ہوا خارج گھے ولہ یہ باسان زن زن ووت کہ ہوا خارج گھے تہارت گسان لازم اد بر سہ نماز تم سو مطلب کیا تہارت وضو تاز ات مصطلحس من تہارت وضو تو غسلس اکثر ون علما بیس تر من مزید چیز شامل مگر تھد پائے یم زیز وضو تو غسل مطلب ممکن آپ کن وز ووت ہوا خارج گھے تہارت گسان لازم یت حدیثس پہ بنیاد بنوت من عہد افل یت وقت ہوا خارج گوس کرن وضو تو تم کور لفظ استعمال تہ وضو بجائے تہارت مگر یہ مزہ لوگ تم تہارت بانا استنجا یعنی پیشاب جائے چلان وہ عجیب کیا یم سات تم انداز استنجا کرنا آو اگر امس انسانس اوتام وضو فٹن مشکوک اس مطلب بازیش امس انسانس شک گسان مے گوا ہوا خارج کرنا ون نمو فی الحال یہ مشکوک علم استنجا کور امس فوٹ وضو یت ونو وضو فٹن مطلب بت چلن فوٹ تو تاز پرابلم یہ چیز کہ مطلب وضو لفظ تھی بازی لوگ تہارت پہ یعنی استنجا پہ شروع کر بہرحال ات مجھ اصلی مسئلہ اچھا اتنے پہ بیا مسئلہ اخ لوکٹ پیش آ ات مجھے رائج پتہ زمانس مز کہ لوکن اس خیال کہ اگر مے پان لکچارس من بوزمت واہن لوکن نش یہ ون کہ اگر لوکٹ پیش آب انسان کر تمس پہ تہارت یوت کر بوڑ پیش آب اگر انسان کر تمس پہ پور بت چل ام پتہ لوگ تم یہ لوکٹ پیشاب نش فراغت کر پہ تم تہارت یعنی استنجا یوت کران تو پران ات مزہ ات سر سی پتہ کن ہکن چیز اسباب تم مز ہست اللہ عالم مصطلحات ست عدم واقف توے ضروری پیوان انسانس خیال تاون کہ اگر کان لفظ شرعس مز آمت تت کیا تک معنی مگر علاقائی طور مجھ تک کھانا الگ معنی لوکن من کم الفاظ کمو معنیو سی مشہور یوت زن تم سہ بہتر پہ کات سمجھ اس زن مثال دن آئی فل یوتر سہ کرن تاک عدد استعمال ام کن پھل یا میچ پھل حکم سہ کرن تاک ام پھل استعمال مگر یہ گھے تیل یہ ام سات یہ کر پھل استعمال چونکہ استنجا طریقہ یا استنجا ہے کہ مطلب حسب حالات ساروی کھت عام شکل تمہ سہ گو آب استعمال کرن اس آز مطلب بالخصوص یت شہرس اندر قریب قریب ہاتھ فیصد یہ رائج چھ تو اس لیے بس تر صورتس من اگر اس ونو کہ یہ تاک اس حکم نبی صلی اللہ علیہ وسلم پھل یوت یل گو بس سہ کرن تاک پھل استعمال جو حکم تمیک مطلب گو یل سہ استنجا کر اگر نا تم تاک تاک یل ون تیل گاس ترے لاگو تک مطلب تھی پہ اس مداومت پہ نبی صلی اللہ علیہ وسلم تو تیل گھس سہ گناہ گاہ یل سہ آب ستھ تر تو ام پہ کر کن پھل یا میچ پھل ترے استعمال تو اتھے پہ گو یہ گسان مخصوص صفت ست حکم لاگو یہ اصلی ون یہ حکم زن لازم تو واجب مخصوص صفت سہ گو یل سہ پھل استعمال کر اگر نل استعمال کر سہ کر آب استعمال یا مثلاً ٹشو پیپر کر استعمال تر صورتس من یہ حکم لازم گا دلس پہ ام پتہ زن بیا قاعدہ القاعدۃ الخامسۃ قول الصحابی امرنا بکذا یدل علی وجوب المأمور به قول الصحابی امرنا بکذا کون سے صحابی سن ایمان امیر نہ بھی قضا یہ وچھو تے روایت مز واریا یا سنت چن کتابن مز آثار زن کتابن مز وچھو تے واریا صحابی پانچ بنا امیر نہ بھی قضا ہمیں اس چیز کا حکم دیا یا دل علی وجوب المامور بھی یہ چھ دلالت کران یہ کینسا مامور بھی چھو یعنی امیر حکم چھو آمود آت مز سو چھو واجب اس امچ دلیل من نش سہ ہے کہ صحابی ون آئے حکم دن حکم دن وول کس ذات آس رسول اللہ
کینٛژو لوٗکو چھُ اَتھ منٛز کوٚرمُت مطلب اِشکال لوٗکو یعنی علماء تِمے تہِ کران یہِ اِشکال. تِمو کوٚر اِشکال نہ ییٚلہِ اَتہِ آسہِ امرانا النبی صلی اللہ علیہ وسلم بیقضا، ییٚلہِ ہسا صحابی وَنہِ واضح پٲٹھۍ کہِ نبی صلی اللہ علیہ وسلمو دیُت اَسہِ ہُہ، تیٚلہِ ہسا یہِ ماننہٕ یہِ واجِب تہٕ لازِم. اگر نہٕ تہِ وَنہِ تیٚلہِ یی نہٕ یہِ ماننہٕ کینٛہہ. مگر اکثر یِم زَن جمہوٗر علما چھِ تِم چھِ یَتھٕے پٮ۪ٹھ کہِ نہ یہِ چھُ واجِب، ییٚلہِ کہِ زَن صحابی عمیٖر نا کہِ لفظہٕ سۭتۍ تہِ وَنہِ، تِکیازِ ہسا چھُ عادتن یِوان وٕچھنہٕ کہِ صحابہ رضی اللہ عنہم چھِ یہِ لفظ کران رسول صلی اللہ علیہ وسلم ہِنٛدِس حکمکِسٕے بارس منٛز استعمال. مطلب تِتھۍ شواہِد چھِ واریاہ یِمن منٛز مثلاً کانٛہہ صحابی آسہِ وَنان عمیٖر نا بہِ قضا، یورٕ کَنہِ آسہِ بیٛاکھ صحابی پتہٕ دَپان تٔتھۍ مسلس قال رسول اللہ صلی اللہ علیہ وسلم، یا باضے اَسہِ أمۍ سٕنٛدی لفظن منٛز بیٚیِس جایہِ کہِ نبی صلی اللہ علیہ وسلم دیُت اَسہِ حکم. ییٚلہِ تِہنٛدی عادت سۭتۍ یہِ واضح گوٚو تیٚلہِ چھَنہٕ اَسہِ ضروٗرت پتہٕ یہِ احتمال پٲدٕ کَرُن، پتہ چھُنہٕ بیٚیہِ کُس اوس یا أمۍ ما سَمٕج پانے کُنہِ، یَتھ أسۍ وَنان چھِ حباس گیجہِ کَرنہِ، تِم ٲسۍ نہٕ صحابہ رضی اللہ عنہم کَران کینٛہہ. اس لیے یہِ روزِ اَتھٕے پٮ۪ٹھ کہِ یہِ چھُ واجِبس پٮ۪ٹھ دلالت کَرُن. یہِ چھِ اِمامی سنعانی رحمتہ اللہ تہِ فرماوان اِن عملنا بمثل هذا الاحتمال لم تقبل الا الروايه باللفظ النبوي وبطلت الروايه بالمعنى. فرماوان اگر أسۍ یِہوے احتمالس کرو پتھ، یِم احتمالات وٕچھو تۄہہِ واریاہ احتمالات گُزرے تہِ پتھ کُن تہٕ برونٛٹھ کُن تہِ یِن کینٛہہ احتمالات، اگر یِتھ پٲٹھۍ آسہِ اگر یِتھ پٲٹھۍ آسہِ. فرماوان اگر أسۍ اتھ احتمالس پتھ کرو تیٚلہِ یہِ گژھن نبی صلی اللہ علیہ وسلمن ہٕنٛز یا تِم سارے واریاہ رِوایت رد یِمن منٛز نبی صلی اللہ علیہ وسلمن ہٕنٛز نامی گرامی آسہِ نہٕ ہٮ۪نہٕ آمُت. اَمہِ پتہٕ فرماوان بطلت رِوایت بالمعنى، تیٚلہِ گژھِ رِوایت بالمعنى تہِ مطلب کل عدم. عجیٖب چھُ یہِ کہِ أسۍ چھِ پتہٕ یِنہٕ والٮ۪ن محدثیٖرن خٲطرٕ تہِ یہِ مطلب علمِ حدیٖث منٛز چھُ اصوٗل، تِم ہٮ۪کن رِوایت بالمعنى کٔرِتھ. رِوایت بالمعنى یعنی یُس رِوایت چھِ آسان حدیٖث شریٖفُک یُس زَن ٹیکٕسٹ چھُ آسان، اگر کانٛہہ محدث کَرِ نہٕ تِمے الفاظ استعمال بٔلکہِ سُہ کَرِ تھوڑا تَمہِ نِش ہٹ کے الفاظ استعمال یَتھ أسۍ وَنان چھِ رِوایت بالمعنى، سُہ چھُ تٔمِس خٲطرٕ جٲیِز آسان. یہِ چھُ علمِ حدیٖثَس منٛز اصوٗلِ حدیٖثَس منٛز اِلا یہِ کہِ اَتھ چھِ پَنٕنۍ کینٛہہ شروٗع، یہِ چھُنہٕ یِتھٕے پٲٹھۍ کینٛہہ. نَتہٕ لاگَن سٲری پَنُن معنی وَنُن یِتھ پٲٹھۍ أسۍ چھِ وَنان، یُتھ کہِ پَتہٕ تِم مۄکلاوَن نعوذ باللہ حدیٖثٕے یا حدیٖثُک مغزا یُس آسہِ یا لُبہِ لُباب آسہِ سُے کَرَن تِم مطلب معطل، تہٕ تِژھ رِوایت بالمعنى چھَنہٕ، تَتھ چھِ پَنٕنۍ شروٗع. وۄنۍ ییٚلہِ رِوایت بالمعنى جایِز چھِ، صحابِیَس خٲطرٕ آسہِ نہ یہِ ساروی کھۄتہٕ بوٚڑ محدثیٖن چھُ صحابَس نمبر اکھ. دوٚیِم چیٖز، وۄنۍ چھِ اکھ رِوایت یُس تَمیُک مروی چھُ یہِ حظ ٹیکٕسٹ حدیٖثُک اَصٕل نَس نَسہِ حدیٖث، ییٚلہِ تٔمِس سُہ چھُ بالمعنى وَنُن جایِز، یُس لفظُ الرِوایہ آسہِ یعنی رِوایتُک لفظ کیٛاہ سُہ ہیٚکہِ نہ سُہ بالمعنى بیان کَرُن. بالمعنى بیان کَرُن مطلب سُہ وۄنۍ اکھ وۄنۍ قال النبی صلی اللہ علیہ وسلم، تَتھ بَجاے وَنہِ سُہ عمیٖر نا بِقضا. تہٕ ییٚلہِ حدیٖث کِس نَصَس اَصٕل بیانَس منٛز بالمعنى وَنُن جایِز چھُ، یُس زَن یہِ نریشَنُک لفظ یُس زَن چھُ رِوایتُک لفظ، اَتھ منٛز ہیٚکہِ نہ سُہ بالمعنى بیان کٔرِتھ، تیٚلہِ چھُ تَتھ اَتھ تہِ پَتہٕ أسۍ وَنو چھُٹی گژھان. اِسلیے چھُ صحابی سُنٛد یہِ وَنُن کہِ عمیٖر نا بِقضا، اَسہِ آیہِ اَمیُک حُکُم دِنہٕ، اَمہِ سۭتۍ تَران فِکرِ یُس سُہ وَنان چھُ حُکُم دِنہٕ آیہِ اَمیُک، سُہ چیٖز یا سۄ کَلام یا سۄ کٲم چھِ واجِب آسان. القاعدة السادسة الأمر بعد الحظر يفيد ما كان عليه ذلك الشيء قبل ورود الأمر. الأمر بعد الحظر أسكور شروع واسمه ذي الحكومي يبنو كي حكوم شاسا سو شاسا فارز دواج مگر وانشن اكسي شكلي منزي حكومي وان كي أسي مختلف قسم بارتشتا تامي حساب التفصيلات زيزا يما من شو أقايد أس برون كنين اگر كون كامي نش رقاونا إسا حظر رقاونا إسا منا إس برون اَمہِ پَتہٕ یی پَتہٕ تَمیُک حُکُم وۄنۍ کٔرِو سا تُہۍ. فرماوان چھُ اوٚتامَتھ اوس مطلق کُنہِ کامہِ ہُنٛد آو حُکُم، اَتھ اَمہِ برونٛٹھ اوس نہٕ کِہیٖنۍ دٔلیٖلٕے اَمہِ نِش، مگر وٕنکیٚنَس چھُ کُنہِ کامہِ ہُنٛد حُکُم ییٚمہِ نِش اَمہِ برونٛٹھ منع اوس کَران. یُفیٖدُ اَمہِ حُکمہٕ سۭتۍ کیٛاہ فٲیدٕ چھُ یِوان، ما کان علیہ ذلک الشیء قبل ورود الامر، اَمہِ سۭتۍ چھُ فٲیدٕ یِوان اَمہِ اَمرٕ برونٛٹھ کَتھ حالتَس پٮ۪ٹھ اوس یہِ کٲم.
امام رو برونٹ وگوڑ منع آکیا نا پسندید سننا تایمی برونٹ خیدنا سننا سید امی جن تا بیتی کیا قواعد ہم سے تھوڑا مزید دی وضاحت گیس فلال دیمو سے امیج مثال دی ہم سے دی واضح گیسی اگر کان کام آسی مستحف اور کرا با تھوڑا تفصیل بار مثال اگر کان کام آسی مستحف شرح سے پت آئی امنیش رکاوٹ مکری پت آو حکم کرم ہو کرم مکود گیسی کرن مسم کود مستحب کن وجوب حکم کم کود روز وجوب کود مگر یہ گیس مستحب بس نکو آو یسنا گوڑا یہ مستحب پات آو آتماز رکاو بٹیا من یہ جو ہم نیچ استثناء وہ بورا اس کی حکم یلی سو اسج فارز واجب آسا مگر یہ تشی وچ نہیں ضرورت کہ یہ ما چکا مخصوص حالت کیا ایسی کونی کامین کام کام ایسی مستحب گوڑا تاک سو کم سے جاس مستحب ہوں سو جو آپ کب سے اگر اس میں تیم برونڈ گا سو تیل زیٹھی ہے بہر ایسا اس پھر حال مطلب ویرٹ مثال بنے ویرٹ کام کام ایس مستحب پتا ہے ایم کام نیش رکاوٹ پتا ہو کام یہ کام کوتوا دی مستحب اس کام کام ایس واجب لازم پتا ہے رکاوٹ ایم نیش یہ بات کیسے واپس یہ کوت نس انہی مو اس تیسیش مثال مثلا کام شخص چی نماز پارا یہ چھو فاروز نماز ایسا پارا ایسا پا مسما پارتا من باسا اس کیا پروا پہ دپوس پار ون اس پارن حکم گو یہ کات مجھے تات بجائے کان انسان نفل پارا اس دپا مس ما پار پار من باسا اس ٹھیک کیا چھن پرابلم پار ون اس حکم ون آو ون جاش یہ چھ نفل ہی تو یہ تھے پر جن چھو واپس گسان یہ پنن حکم ان کو مثال ہے سمجھ مو جس کو چھ وہ دا حلال تم فاسادو یہ چھ حج کس بارس مس یہ تات حالت اس مس آسان شکار من ویدا حلال تو بڑ وچھو کوئی شکار کیا شو عام حال تو شکار کر جان مس موبا تالا کی تاہی تاشی یہ زبردست مطلب ذہن اس مس آون تو یہ شاہ بوڑ بار گئے پا اچھی گروپ آکتے الحمدللہ یم زن اکٹ کوشش کران پتہ اس بوزان تیمو کر اک سروے اک رز کوشش اک یہ مطلب طالب علم یا عام مسلمان تو علماء کیا چھ دوران پوران تاس مجھے اس آقا وجہ اشتے مانا سچوانا یم زد جس سی ٹرمینالوجی چھ نہ ہم چھ مولوی آسان آگ دے لیلا بانا اشن آسان چھ پائی چھ گسان تیش بوز دو مگر آتمان چھ ٹھیک ایک دار چھ من طالب علم آسان تی من تیش کوشش کریں کہ اس کا راسا زبان استعمال یزان عام لوکن قدر مفہوم آسان گوڑ گوڑ تو ایسی یہ سم بہت مفہوم ہے یعنی یہ ستی من سمجھی مگر تاثر اس سے چھے ضرور طلب آئی علمن ہس یم زنی من الفاظ سمجھا پاتا تیہم استعمال تیمی آئی کارن بے بین تی احبار اس مد رہنمائی کارن بسا اگر کن سات کان لفظ استعمال کارن ضروری چھن کی اک عام سامع بوزن وول یہ پرس ایم سی وانن وولیس بازی پرس تو آئی تھی یہ نس آوید پر لفظ استعمال کارن یہ کیا ہوا ہے مطلب عام انسان چھو تو بوزیو کونس اگر تو بنیو فرض یا واجب یا مثلا چلو یم زچ جمهور نش برابر یا بنیو سنت یا بنیو مشروع یا بنیو مستحب تم سے شی بنی کا تھا یا بنیو مباح تم سے شی مسری لفظ ہے کل کی زنی من مشو فرق اس تو سو فرق ہے ذہن نشین روزو اس سے انسان اس وچ شکار شکار چھ اصلا مباح یہ تو گو اگو مستحب ہے وہ مباح مباح ہے یعنی مدد یہ ثواب اس کو نا مباح یعنی ہمیں اجازت ہے اسی جائے پتہ دی قران کریم کہ وایدا حلال تو اچھا شکار اس چھ دوران احرام ممانی ہے بس ان ساتھ احرام اس چھ حج اس نے عمر ایک نے شکار کرے پچھے مسام وایدا حلال تو منیل تو کہ سو حلال یعنی حلال مطلب کمنی احرام یعنی تو گو وین تو ہے کہ وین احرام کو جو ہے وہ حلال ہے لیکن حلال کو یہ کہ تو ہے تو ہے کو کیا کہ نا وہ اذا حلال تو یہ تو حلال ہے سے یہ چھ مسئلہ مطلب یہ تھے پر کہ وہ اذا حلال تو مار لفظی ترجمہ چھو جب تم حلال حلال ہو جاؤ تو ظاہری کیسے بازی ایم ائی دیا سے وہ اذا حلال تم سوچ مطلب یہ لیے تو حلال ہے سے یعنی یہ لیے احرام چھ پابندی تو اگر ختم گسن حل چھ عرب اس میں بنا اصلی یل گسن تم اعتبار تو چھ احرام چھ پابندی ہمس یس فاستادو پاس کر چھ کار یسی فاستادو چھ پہلے عام استادو
ییٚلہِ رۄبَن فرمو شِکار کٔرِو یہِ چھُ رۄب سُنٛد حُکُم بیٚیہِ ہاں یَتھ عام لُکھ تہِ چھِ الحمد اللہ سَمجان یہِ چھُ عرض تہٕ ییٚلہِ یہِ حُکُم آو یہِ کیٛاہ گوٚژھ وۄنۍ آسُن فرض تہٕ واجِب مگر چھُ کیٛاہ یہِ مُباح تِکیٛازِ یۄس اَصٕل کٲم ٲس أمۍ نِش رُکاونہٕ ٲسۍ آمٕژ سۄ ٲس مُباح یہِ حُکُم گژھِ توٗرۍ واپَس اَبد القاعدۃ السابعہ الخبر ومعنى الامر يدل على الوجوب اگر امر یہِ پھیلہِ امر یہِ حُکُم یی یہِ تَرِ اَسہِ فِکرِ فوراً یہِ چھُ کیٛاہ مگر باضے یہِ خبر زَن وجوٗب حالانکہِ خبر تہٕ اِنشا چھِ الگ الگ زٕ چیٖز اِنشا تہٕ اِنشا گوٚو حُکُم فِلحال نِمو أسۍ حالانکہِ تَتھ چھِ واریاہ قٕسٕم فِلحال وَنو أسۍ حُکُم اِنشا تہٕ یہِ چھُ واریاہ دوٗر بٔلکہِ یِمن چھِ پانہٕ ؤنۍ یَتھ أسۍ وَنو فرق یِوان یِتھٕے پٲٹھۍ مثلاً ترٛیش أنِو یہِ کیٛاہ چھِ خبر تہِ نمبر تہٕ ترٛیش أنِو یہِ چھِ مطلب آسمان زٔمیٖن فرق یِمن مگر عجوٗب مطلب شرعی فٲیدٕ چھُ یہِ کہِ باضے آسہِ خبر سُہ آسہِ اَمر اچھا اَمر ٲسِتھ آسہِ سُہ پَتہٕ واجِبَس پٮ۪ٹھ لگان خبر آسہِ سُہ آسہِ حُکُم پَتہٕ آسہِ حُکُم تہِ کیٛاہ واجِبَس پٮ۪ٹھ دلالت کَران مطلب خبرِ ہُنٛد حُکُم آسٕنۍ مِثال اَکھ یۄس اَسہِ سُہ شُروٗعٕے گژھان قُرآنِ کٔریٖم الحمدُاللہ رَبِ العالمیٖن یہِ کیٛاہ چھُ اَمر کِنہٕ خبر چھَنہ خبر سٲری تعریٖف اللہ تعالیٰ خٲطرٕ مگر علما چھِ وَنان حاد الامرُ بِمان حاد الخبرُ بِمان الامر یہِ خبر ہسا چھِ بہٕ مانا الحمدُاللہ تُہۍ ؤنِو تُہۍ روٗزِو ہمیشہِ اللہ تعالیٰ سٕنٛدۍ حمد پَران یعنی اَتھ منٛز چھُ حُکُم موجوٗد چلو توٚر سُہ فِکرِ مگر وۄنۍ چھُ باضے یہِ کہِ اَمر چھُ یہِ خبر چھِ کیٛاہ آسان اَگیو اَمر دوٚیِم گوٚو یہِ چھُ واجِب تہِ پَتہٕ آسان اَمرَس چھِنہٕ اَسہِ وۄنۍ قٕسٕم واریاہ یَتھ منٛز ساروی کھۄتہٕ اَہم چھِ ترٛےٚ یِمَے اَگو کانٛہہ آسہِ مُباح عِباتَس خٲطرٕ کانٛہہ چھِ اِستحبابَس خٲطرٕ کانٛہہ آسہِ وجوٗبَس خٲطرٕ تہٕ مگر یہِ چھُ وجوٗبَس خٲطرٕ آسان تَمِچ مِثال أسۍ یِمو دِ سُہ گوٚو کُتِبَ علیکُم السلام کیٛاہ مطلب مطلب لفظی ترجمہٕ چھِ وَنان تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کَرُن فِلحال ٹھیٖک چھُ أسۍ چھِ اَکھ لفظ کُتِباہَس وَنان فُریٖزا تہٕ یہِ تہِ چھُ وۄنۍ تھوڑا فِلحال اگر أسۍ لفظی ترجمَس کُن گژھو تِکیٛازِ فرضہٕ سۭتۍ دَپو أسۍ گوٚو نہٕ حظ فرض فِلحال وَنو کُتِبَ لیکھنہٕ آیہِ تۄہہِ یہِ کیٛاہ چھُ خبر اچھا حتیٰ کہِ اگر أسۍ ہُتہِ وَنو تۄہہِ پٮ۪ٹھ آیہِ فرض کَرنہٕ سۄ تہِ چھِ توتہِ خبر حُکُم ما آو تۄہہِ تَمہِ آیہِ فرض آیہِ کَرنہٕ تَمہِ مطلب گوٚو فرض چھےٚ تِم وَکار کَرو أسۍ تۄہہِ حُکُم سُہ وٕچھو برونٛٹھ کُن مطلب باسے چھِنہ یہِ تہِ خبر مطلب فرض ہَسا چھِ کانٛہہ کٲم تۄہہِ پٮ۪ٹھ آو اَمیُک درجہِ یہِ کَرُن مگر حُکُم کَر کَرو سُہ وٕچھو فرض مگر یہِ چھُ فرضیتَس پٮ۪ٹھ دلالت کَران اَمہِ لفظہٕ سۭتۍ گژھِ تویتہِ اِشکالٕے تۄہہِ تَمہِ کھۄتہٕ بہتر چھُ حدیٖث مُبارکو یَتھ منٛز یۄس نہ مِثال چھِ یَتھ منٛز رسوٗل صلی اللہ علیہ وسلم فرمو من مات وعلیہ صومٌ صامَہُ ہُوَ وَلِیُّہُ من مات یُس گُزریو وفات گوٚو وعلیہ صوم تٔمِس آسہِ مَٹہِ روزٕ صامَہُ ہُوَ وَلِیُّہُ دَرِ تٔمۍ سٕنٛز روزٕ تٔمۍ سٕنٛدِ طرفہٕ تٔمۍ سٕنٛدِ ؤلِیَن ؤلِیَن واریاہ لایق یُس تٔمِس پَتہٕ پَتھ کُنَتھ چھُ لفظ چھُ صامَہُ ہُوَ وَلِیُّہُ تٔمۍ دَرِ یہِ کیٛاہ چھُ حُکُم کِنہٕ خبر یہِ چھِ خبر تٔمۍ دَرِ یہِ خبر مگر یُس یہِ خبر چھِ یہِ کیٛاہ چھِ بہٕ مانان اَمہِ پَتہٕ چھِ اَمر اَمرٕے یوت چھُنہٕ وۄنۍ مُستحب یا مُباح بٔلکہِ چھِ فرضیتَس تٔمِس چھِ لازِم پَتہٕ چھِ اَکھ اِختِلاف یَتھ منٛز گوٚمُت علماہَن درمیان تِم کَم روزٕ چھِ یِم لازِم چھِ تٔمِس درجہِ تَتھ منٛز چھِ یِم زَن سیامہِ نظر چھِ تَتھ پٮ۪ٹھ چھِ اِتفاق اگر کانٛہہ نظر تھاوِ یا سُہ چھُ پانَے پانَس پٮ۪ٹھ تِم فرض کَران مثلاً تٔمۍ مانہِ نظر کہِ یِتھ پٲٹھۍ دربہٕ ییٖتیٛاہ تہٕ سُہ چھُ اَتھ پٮ۪ٹھ اِتفاق کہِ تِم اگر نہٕ تٔمۍ دَرِ تِم چھِ ؤلی یُس تٔمۍ سُنٛد آسہِ تٔمِس دَرِ تہٕ رمضان چٮ۪ن روزَن مُتعلِق چھِ بعض لُکَن ہُنٛد علماہَن ہُنٛد اِختِلاف مگر بعض چھِ مےٚ قایِل کہِ تِم روزٕ تہِ پٮ۪ن ؤلِیَس دَرنہِ ؤلی یعنی تِم چھِ صرف وَراثتَس کَران تقسیٖم یہِ چھُنہٕ کانٛہہ کہِ مطلب تٔمۍ سٕنٛدۍ حقوٗق کَم چھِ مےٚ پَتھ کُنَتھ تہِ باسے مَچہِ رۄپیَن رَن یِتھ پٲٹھۍ توٚر اَسہِ فِکرِ کہِ باضے چھِ خبر آسان یُس زَن أسۍ گژھو نہٕ فوراً دَپان ہے أسۍ چھِ خبر تہٕ اَتھ کیٛاہ باضے چھُ آسان حُکُم کِس معنیَس منٛز سُہ حُکُم یُس کَتھ پٮ۪ٹھ واجِبَس پٮ۪ٹھ چھُ آسان دلالت کَران
القاعدة الخامسة. إذا صرف الأمر من الوجوب فإنه يؤمر على الاستحباب وليس على الإباحة. إذا صرف الأمر من الوجوب يلكن حكم وجوب بهي هداو يعني كز قرائن غزري باتكن فإنه يؤمر على الاستحباب سوي استحباب اسبت محمول کرنا وليس على الإباحة إباحة اسبت كيا مطلب حكم كات قدري هواني وجوب اس قدر وان يلسو اس تنشن لو وجوب پہ پھر اس بون وصل وجوب پہ اس وان بون وصل وجوب اس نزدی کو ضروری مستحب یا سنن ٹھیک تم پت چھ درج کو مبا یعنی یا سچ جائز تو بعض علماء مسیح مسئلہ یعنی تم چھ ہم ساتھ کان قرین شیوان کنے فرض اس فرضیت مزد نیا وجوب مزد نیر نکل کنی حکم از تیم چی تاپیٹ فوراً تولان دبان چو ویہا سبا رو دی کیا موبا ایل کی دن چو اصول از خلاف تی کیا جی ایل کان مطلب بننے درج پیٹھنو بسی سو کسی اب ایزان اقرب دی مثال یہ چو میں بروان تی اک مثال اگز اسمس جس با پر دی کس بار اسمس جس بانا مطلب ایزان تو ایسا بولن چہر کس پر دی کس بار اسمس خواتین ایزان مسئل چو ییمہ ساتہ کیٚنٛہہ علما ونان چھِ گۄڈٕ چھِ یِم زَن اکثر علما چھِ تِم چھِ یَتھٕے پٮ۪ٹھ کہِ یہِ ہسا چھُ واجِب زَن تۄہہِ سارنٕے پتہ چھُ پتہٕ چھِ کیٚنٛہہ علما ونان نہ سا یہِ چھُنہٕ واجِب کیٚنٛہہ ٹھیٖک ییٚلہِ تِم ونان چھِ یہِ چھُنہٕ واجِب زَن تہِ چھِ تِم دَپان واجِب ییٚلہِ یہِ مۄکلیو یہِ گوٚو آرام وۄنۍ چھُ گۄناہ یِن کانٛہہ گرِ ہے کَتھ واجِب مطلب زَن تہِ چھِ پَتہٕ دَپان پَتہٕ چھِ بعض لوٗکھ سَمجھان کہِ اگر وۄنۍ کوٚر یہِ کَسہِ مُخالف تُہۍ وٕچھِو عجیٖب کیٛاہ چھُ مطلب ییٚلہِ یہِ فرضہٕ یَتھ پٮ۪ٹھ ووٚن وَسہِ کوٚت نَس واتہِ سُنی یَتَس پٮ۪ٹھ مُس مصنوٗن آسنَس مُستحب مندوٗ مصنوٗن وغیرہ یِمَن الفاظن اگر وۄنۍ تَتہِ تہِ بۄن وَسہِ ہا تیٚلہِ تہِ گژھِ ہا یہِ کوٚت مُباہَس منٛز ہیٚکہِ ہا پَتہٕ یہِ ؤنِتھ ہے وۄنۍ چھُ یہِ اِختِیار مگر عجوٗبہ چھُ یہِ کہِ یِم لوٗکھ اَتھ مُخالفت کَران چھِ تِم چھِ ییٚمہِ آیہِ کَران زَن تہِ چھِ تِم کُنہِ حرامَس مُخالفت کَران یعنی یِتھ پٲٹھۍ شرابَس پٮ۪ٹھ چھِ زور آزمٲیی کَرٕنۍ باقٕے مُنکَراتَن پٮ۪ٹھ تِتھَے پٲٹھۍ تِم کَران اَتھ پٮ۪ٹھ یہِ نَسا یہِ نَے چھُنہٕ فرضٕے ییٚلہِ نہٕ یہِ فرض چھُ تیٚلہِ چھِ مُلِم تُلٕنۍ اَتھ خلاف یہِ چھُ اصوٗلی غلطی گژھان کہِ تِمَن مطلب تِم چھِنہٕ یہِ سَمجھان کہِ ییٚلہِ فرضیتَس کُنہِ چیٖزَس علما اِنکار کَران تَمیُک مطلب گوٚو تِم چھِ فرضیت پَتہٕ دوٚیِم چیٖز کیٛاہ آسان وَنان سُنیت آسُن سُنت آسُن تَمیُک تہِ یہِ چھُ تِمو سَرات تہِ کٔرمٕژ زَن علما اَتھ بارَس منٛز وَنان نَسا چھُنہٕ فرض تِم چھِ پَتہٕ پَزے تَمِچ سَراحت تہِ کَران یہِ ہَسا چھُ سُنت وۄنۍ ییٚلہِ سُنت چھُ تیٚلہِ تہِ چھُنہٕ خلافی شرح کینٛہہ ہاں تیٚلہِ تہِ چھُ بہرحال تَتھ منٛز سُہ چھُ اَجرٕچ کٲم تہٕ یہِ آیہِ یَتھ منٛز یہِ مِثال پَتہٕ چھُ اَتھ منٛز یِہُنٛد زَن علماہَن ہُنٛد وَنُن چھُ سُہ چھُ یِہوٚے کہِ یُس زَن اَتھ قریٖب چھُ سُہ چھُ اقرب چھُ سُہ چھُ اَتھ یہِ حظ سُنیت یا استحباب یُس بعیٖد چھُ سُہ چھُ عِباحت أسۍ کِتھ پٲٹھۍ ترٛاوو قریٖب اَمہِ پَتہٕ گژھو بعیٖد سُہ چھُ خلافِ اصوٗل القاعدة التاسعة أمر الصحابي لا يؤمر على الوجوب نيم قائد شو كي أمر الصحابي يعني الصحابي سن حكم لا يؤمر على الوجوب سيين وجوب اسفر محمود يعني الصحابي اس بزرو بات كنا نيا النبي صلى الله عليه وسلم حكم اس تعمل كي اشو واني امسات صحابي دي حكم صحابي سنجس حكم اشن وجوب اشن حيثيات اصلا اَمیُک مطلب چھُنہٕ ییٚتہِ کہِ تَتھ چھَنہٕ کٕہٕنۍ حیثیت قولہِ صحابَس منٛز کوٚر اَسہِ شاید قولہِ صحابَس منٛز مطلب صحابہ رضی اللہ عنہ تِہنٛدٮ۪ن طٔریٖقَن یا تِہنٛدٮ۪ن فرموٗداتَن وغیرہ تَتھ کَمہِ اَنداز چھِ بے چیز مگر کٕہٕنۍ اِنسان وَنہِ یہِ کہِ یہِ ہَسا چھُ فرض تِکیٛازِ فرمو فلٲنۍ صحابہٕ ویسا نہٕ تِکیٛازِ فرضیتُک یُس زَن یا لزوٗمُک یا وجوٗبُک یُس زَن صِفت چھُ سُہ چھُ رسوٗل اکرم صلی اللہ علیہ وسلم سۭتۍ مُنسلِک تِمَن بعد کٲنٛسہِ شخصیتَس سۭتۍ چھُنہٕ سُہ مُنسلِک القاعدة العاشرة العدد الذي يحصل به تطبيق الأمر هو المرة الواحدة العدد سو عدد الذي يحصل به تطبيق الأمر يمسدن حاصل غسي حكم اجتامي هو المرة الواحدة سو شو أكفي أمي جو قسم بزاهد يزن
اسہ حدیث وضو کس بارس مز مثال فرمو گو تکرار تقاض سہ گو تکرار تقاض گو سہ گو بیاو گو کہ اس کور ات ام آیتس پہ عمل سہ گھ اکہ لٹ اگر انسان یہ کام کر یہ مان یہ سا کور ات پہ عمل پہ یہ چیز کہ سہ عمل امس ہتھے کرن کن نہ سہ تت نس تکرار نس یت نس کن جائے ات حد بندی تسان تھی کس لٹ ہوں یہ کام کر مثال کے طور پر اگر رمضان چین روزن مثال تکرار مسل کہ پریت وری در یہ روز کیاز بازن گھ تہ مز ہوت قاعدس یت قاعدس خلق مطلب تھی دوں ہوتہ ون تکرار ونان اکہ لٹ تکرار مسل کہ پریت وری در یہ روز ٹھیک ام پہ گو یہ اکہ لٹ مسل امس ترہ دم ترہ ترہ مثال کے طور پر یہ زن دپ بدار رمضان مبارک کس اکس دہس بدل ترے ترے دہ ٹور ٹور دہ ملن زیادہ ثواب گھیا تھی نا یہ یم سات دہ روز یہ گھس اکی روز سی امچ تعمیر مثال اس ہمو دس فخصل وجو حکوم قرآن کریم مثال بت چلنے کس بارس مز وضو کس بارس مز تو چلو پہ بت بت چلن زن کم کھت کم تعمیر نبی صلی اللہ علیہ وسلم کور سہ کس لگ بہت اکہ لگ طور فکر اگر تم ترین پہ روزہ مسان تب بون وسان تیل ہکہ انسان ات مز ون مشکل اس تم تریو پہ بون بت کم کھت کم کزس پہ بس یہ منطقی طور تی ممکن تب بون کیا گھر اوڑ مہ یا زیرو مہ تدبی اس لیے گو اکہ لٹہ تعمیر کرنے ست گعمیر پہ باقی سنت یہ پہ زانا وضو کس بارس مز دے لٹ سنت ترے لٹ کامل سنت القاعدۃ الحادیۃ عشر القضاء یکون بامر جدید ولا یکون بالامر بالعداء القضاء ون کام ہند عزا قضا سنیش ونان کہ مطلب یہ گو فوت پنس ٹائمس پہ ون گو امیک قضا یکون بامر جدید سہ قضا گھی نئی حکم نئی تک گوس نو حکم آس تک قضا خطر الگ ولا یکون بالامر بالعداء سہ قضا گھی ادا کہ حکم سے ہے مثال کے طور پر کن کام ہند آو اس حکم یہ کرو گئی یہ کام لازم فرض واجب ون گئی یہ کام فوت پت کرو اس قضا مطلب ام کے وقت گزرن بعد کرو اس یت بنیادس پہ ون دب ات کیا دلیل دبو یہ کہ امیک حکم اس عد آم سہ آمت ادا خطر نہ کہ قضا خطر قاعدہ چھ ونان یہ کہ قضا خطر گوس علیحدہ حکم آسن یس ہم مثال امہ خطر دس مثال دس امچ ہمو زکات الفطر زکات الفطر کس بارس مز حدیث شریف کیا کر کر دیا قبل صلاۃ العید ون یم سات امک فوت گو یہ وقت ون دپ اک انسان بہ دم آئی امہ پت امہ پت دنس خطر گوس الگ دلیل یعنی قضا خطر اگر اک انسان مثلاً امچ مثال مثال روزان فمن كان منكم مريضا او على سفر فعدة من ايام اخرى بس تم از بیمار اسی سفر اس وقت ناس سو کیا کرے نا تم اس گئے تم ترائے تک خود میں جو تم اسے جاس مکلی تو گئے سو فار ہے کرنا مگر ان ساتھ ان کیا سبب ہو کو کہ یہ یہ دو فار ہے گسن یعنی رمضان بعد یہ واپسی یا ٹھیک گھ یہ کریں تمہ سات دہ تو وزن کرے یہ نماز خطر یہ قیاس یہ دپ چونکہ نماز آئی نا دہن پڑھنے فی الحال دموس حاید مثال تمس روز پہ پہ تم دہ تو نماز تیس تمس پہ تو زن کرا قیاس چونکہ روز آئی مے پہ اجازت دن یا حکم دن تو تمس بہ تا نماز تہ پی مت سو کر ادا اس کت بنیادس پہ فرق کران ٹھیک ات نس تہ یا مزید امس فرق اخ طریقہ سند فرق یہ کہ روزن خطر پت حکم نماز خطر پت حکم کھین اس لیے قاعدہ ونان کہ کم آنک حکم آمت تو تمیک قضا یی نر سوائے اس قضا خطر علاحدہ حکم القاعدہ الثانیہ عشر الامر الوارد عقب سؤال یکون حسب قصد الصائل الامر الوارد حکم می عقب سؤال کن سوال پتہ
يكون بحسب يأسي بمطابق قصد السائل سائل سن قصد مطابق يما شي تفاصيل كنت وچو تا گوڑن پورو تا يلا كيا الحكم مي ساسا جوجو مگر يتو علم چنتتي اخ مشو مزيت مسائل تات مزو چ اخ مسئلہ يي كي اگر كان سائل سوال پات اگر اور حكم مي يي حكم يي سائل سن مراد تمہیں بار نہیں رہی اگر کہاں تمہیں مثال سے جیسے واضح برابن عازب رضی اللہ تعالیٰ فرمان سو الى رسول اللہ صلی اللہ علیہ وسلم عن الوضوء من لحوم الابل فقال توضؤ منها رسول صلی اللہ علیہ وسلم فرمو کہ ماز اونٹ سن ماز تناول کرت وضوء کے بارے میں تو میں نے سوال کر تو فرمو توضؤ منها تو کرو ہم نے شروع یلی وضو سوال چھ کر یہ کت خطر کر سوال کت خطر کر یہ سوال وضو کس سنت پہ کیا باسان یہ کت متعلق امس یہ سوال چھ کر درج پرسان کیا تھا وضو چھ واجب تو لازم یہ چھ سنیت مسئلہ ییٚلہِ وۄنۍ نبی صلی اللہ علیہ وسلم فرمو اور توضؤ منها تُہۍ کٔرِو امنِچ وضوٗ تِم چھِ واجِبس تہٕ لازمس جواب دِوان یی چھُ سوال کران اگر وضوٗ کرنٕچ کتھ آسہِ تیٚلہِ کُس کٔمۍ رُکو اکھ انسان سُہ کھیٚیہِ اوٗنٛٹہٕ ماز پتہٕ کرِ وضوٗ اہن حظ أسۍ کٔمۍ رُکٲے مُختلِف کامہِ أسۍ تہِ چھِ بازے کران یہِ چیٖز کینٛہہ مطلب کھیٚو چیٚو پتہٕ چھُ بازے کران أسۍ کٔمۍ رُکٲے عباحت اگر آسہِ مُباح آسُن اچھا بہتر بہترس منٛز چھُ کانٛہہ انسان دپان باسے مثلا أمۍ کھیٚو چیٚو کینٛہہ پتہٕ چھُ أمِس باسان یہِ چھُنہٕ شرعی بہتر ہُہ کینٛہہ مطلب یہِ چھُ کران مطلب یہِ حظ یہِ کۄلہٕ کٔژ کرِ اتھٕ پٔٹھرا وغیرہ باسے چھُ کانٛہہ سیوٚدُے یُس دپہِ بہٕ کرٕ وضوٗ یِم چیٖز چھِ مگر یُس زن یہِ سوال اصلی پرٛژھان یہِ چھُ دپان ہے مطلب یہِ چھا لازِم تہٕ واجِب ییٚلہِ نبی صلی اللہ علیہ وسلم کوٚرُن توضؤ منها تُہۍ پٔرِو تُہۍ کٔرِو اَمہِ نِش وضوٗ گوٚو یہِ تِم چھِ کَتھ دِوان جواب وجوٗبَس تَتھ بَجاے ییٚمہِ ساتہٕ تِمن سوال آو کرنہٕ اچھا اَتھ سۭتۍ آو تِمن یہِ سوال کرنہٕ یہِ زَن یہِ کَٹہٕ ماز یا ژھاوُل ماز وغیرہ زَن یہِ ماز چھُ یہِ کھٮ۪تھ اَمیُک کیٛاہ حظ چھُ ہوٚکھ فرمو لَوَدو اَمہِ نِش مہ کٔرِو یعنی یہِ چھُ وۄنۍ یُس اَتِنَس تِم فرمان چھِ اَمہِ نِش مہ کٔرِو یہِ کیٛاہ چھُ تِم فرمان یہِ چھُنہٕ واجِب تہٕ لازِم کِہینۍ تِم چھِ ییٚتٮ۪تھ وجوٗبَس تہٕ لازِمَس تَمہِ کِس اِنکار کران اَمہِ پَتہٕ دِژٕن دوٚیِم مِثال اَتھ منٛزٕے تَمہِ سۭتۍ گژھِ پوٗرٕ مَسلہٕ واضح واسو یہِ سۄدا تہِ مبارِک اِبل پَتہٕ آو تِمن سوال کرنہٕ یِم زَن اوٗنٛٹن ہٕنٛدۍ یِم اَستبل آسان چھِ یِہٕنٛز روزنہِ جاے تِمن منٛز کیٛاہ حظ کرو نٮ۪ماز یِوان فرمو لاتو سلو فی مبارِک اِبل فن اَمِن شیاتی اَتہِ مَپٲرۍ یہِ ہسا چھُ شیطان سۭتۍ ییٚلہِ ساتہٕ تِمو منع کوٚرا یہِ گوٚو منع أسۍ وَنو پَتہٕ گوٚو تحریٖمَس کُن وسوٗل اَنہِ سۄلاتہِ ہی مراب غنم پَتہٕ آیہِ تِم تیٖرن ہِنٛدِس اَتھ جایہِ نٮ۪ماز پَرنہٕ کِس بارَس منٛز پرٛژھنہٕ اَسہِ گژھِ پَتہ آسُن یہِ کیٛاہ مطلب یہِ چھُنہٕ سۄ جاے ییٚتہِ نَسا آسان یِہُنٛد اَسہِ یہِ یَتھ أسۍ وَنو تِہُنٛد پیشاب چاہے لۄکُٹ یا بوٚڑ پَتہٕ پَرو تٔتھۍ پٮ۪ٹھ وغیرہ یہِ چھُنہٕ مَسلہٕ مَسلہٕ چھُ اَکھ بوٚڑ احاطہٕ چھُ اَتہِ نَس چھِ کیٚنٛہہ جایہِ ہَن ٹھیٖک ییٚتہِ نَسَن وۄنۍ چھُ یہِ اَتھ منٛز چوٗنٛکہِ اَپٲرۍ ہٮ۪کَن یِم پٔکِتھ اوٗنٛٹ آسہِ یا ہُم آسَن یِم ہٮ۪کَن اَپٲرۍ پٔکِتھ کیٛاہ اَتھ ایریاہَس منٛز یا یِہِنٛدِس دایرَس منٛز گژھنہٕ سۭتۍ یا یِہِنٛدِ اَپٲرۍ پَکنہٕ سۭتۍ گوٚوا یہِ جاے نَجِس تہٕ اَتہِ نَسَن پَرو نہٕ نٮ۪مازٕ گۄڈٕ چھُ وۄنۍ طویٖل مَسلہٕ کہِ تِہُنٛد پیشاب یُس آسان چھُ سُہ چھُنہٕ نَجِسَس منٛز شٲمِل گژھان کینٛہہ ماقوٗل الحمد جاب تَوَے چھُو تُہۍ وٕچھان مثلاً بازے خاص کَر یِم زَن چاروایَن یا زٔمیٖندٲری وغیرہ اَتھ سۭتۍ چھِ کَران بازے چھِ تِہِنٛدٮ۪ن پَلوَن تہِ آسان یہِ لوٗر یہِ حظ یہِ گوٗہ یا وغیرہ تہٕ تَتھ منٛز چھُنہٕ تہِ یہِ کہِ أسۍ دَپو تِمن یہِ چھُ نجاست لوٚر تہٕ یہِ چھٔلِو سُہ چھُنہٕ دٔلیٖل تہِ کینٛہہ اِلا یہِ کہِ اگر تِم صفٲیی ہِنٛدِ اعتبار سُہ چھَلان چھِ کانٛہہ چھُنہٕ پرٛابلِم تَتھ منٛز تہٕ وۄنۍ یُس یِمن تیٖرن ہِنٛدِس بارس منٛز تِمن پرٛژھنہٕ آو فرموکھ سلو فی حق پٔرِو اتھ منٛز نٮ۪ماز یُس یِمو اتھ منٛز فرمو یُس پٔرِو اتھ منٛز نٮ۪ماز یُس صحابی پرٛژھان اوس کہِ أسۍ پَرو اتھ منٛز سُہ کَتھ خٲطرٕ اوس پرٛژھان جایِز چھا کِنہٕ سُہ اوس پرٛژھان فرض چھا کِنہٕ اگر تِم پرٛژھان اگر یہِ حُکُم آسہِ فرضَس خٲطرٕ تَمیُک مطلب گوٚو تیٖرن ہِنٛدِس اَتھ
أڑۍ چھِ وَنان تَتھ ٲسۍ بوڑ، ہُہ چھُ بوٚڑ پَہَم، تَتھ چھِ وَنان گان، تیٚلہِ تَتھ منٛز نٮ۪ماز پَرٕنۍ فرض، مگر یہِ چھا زاوُنمُت کٲنٛسہِ؟ نہ، اِسلیے یہِ چھِ ییٚتہِ آسان عِباہَتَس خٲطرٕ، یعنی یہِ ہَسا چھُ جایِز. یِتھ پٲٹھۍ چھُ تَران فِکرِ کہِ ییٚلہِ حُکُم یی کانٛہہ، سُہ یی ساجِدٕ سٕنٛدِس سوالکِس جوابَس منٛز، تَتہِ نَس گژھِ تَمہِ جوابُک تَمہِ حُکمُک مُفاد، یعنی تَمیُک مقصد آسہِ تی یہِ ساجِدٕ سُنٛد سوالَس مقصد آسہِ. اَمہِ پَتہٕ چھِ پَتہٕ یِمو واریاہ مِثال دِژمٕژ یَتھ منٛز أسۍ گژھو، أسۍ یِمو نہایَس کُن. اگر کانٛہہ اِنسان وَنہِ کٲنٛسہِ شخصَس دَپٮ۪س مثلاً چَندَس چھُو حظ کیٚنٛہہ، اگر تٔمۍ سُنٛد مُراد آسہِ پونٛسہٕ، ہُہ شخص دَپٮ۪س نہ حظ کِہیٖنۍ، تٔمِس آسہِ پونٛسہٕ چَندَس، دوٚپُس ژےٚ کیٛازِ لوٚگُتھ نہ، دَپہِ میون مُراد اوس سۄن، چھُنہٕ مےٚ چَندَس. یہِ چھا اَپُز یور؟ یہِ چھا پٔزۍ یور کِنہٕ اَپُز یور؟ ہہ مےٚ ؤنِو تُہۍ سوالَس میٛانہِ جواب، پٔزۍ یور چھِ حظ کِنہٕ اَپُز یور؟ تِکیٛازِ یہِ چھُ جواب دِوان ہُمۍ سٕنٛدِس سوالَس، اَتہِ نَس ہیٚکہِ نہٕ ؤنِتھ میٲنۍ نِیَتھ ٲس مےٚ، بہٕ اوسُس دَپان سۄن ضروٗر، تِکیٛازِ یہِ اوس ہُمۍ سٕنٛدِس سوالَس جواب دِوان. یِتھ پٲٹھۍ چھُ یہِ واضح گژھان کہِ سوالُک چھُ آسان جوابَس سۭتۍ تعلُق. اَنہے القاعدت الاولى النهي يدل على التحريم. الحمد لله النهي چھِ زٕ ترٛےٚ قاعدٕ، یہِ چھُ چوٗنٛکہِ ییٚلہِ اَسہِ اَمر پوٚر تہٕ سَمٕج آمُت آسہِ اِنشاء اللہ تہٕ نہی تَرِ بانے، یہِ چھُ تَمہِ کُے اُلٹہٕ، ہُتہِ اوس اَمر یدُل على الوجوب، ییٚتہِ چھُ النهي يدل على التحريم. حُکُم آسہِ سُہ چھُ لازِم تہٕ واجِب، تہٕ منع آسہِ سُہ چھُ حرام. دٔلیٖل چھِ اَتھ خٲطرٕ مانا ہے تُکمان ہُہ فجتنی وو، یُس نبی صلی اللہ علیہ وسلم فرمو یہِ مےٚ تۄہہِ ییٚمہِ نِش منع کوٚر تَمہِ نِش بٔچِو، ییٚلہِ تِم بَچنُک چھُ فرماوان تَمہِ مطلب تہِ چھُ حرام. اصل النهي من رسول الله صلى الله عليه وسلم ان كل ما نهى عنه فهو محرم حتى تاتي عليه دلاله تدل على انه اني به غير معنى التحريم. احمدت برابرتي الفقيه والمتفقه اسمه كلام اسمه بول امام الشافعي شكر من خطيب بغدادي رحمه الله عليه تم چھِ فرمان نہی منٛز اصل یِہے کہِ یہِ چھُ آسان یتھ نِش منع کرناوان سُہ چھُ آسان حرام، اِلا یہِ کہِ اگر کانٛہہ دٔلیٖل یی یُس تَمہِ تحریٖم منٛز تَتھ کَڑِ، ییٚلہِ تحریٖم منٛز کَڑِ کوٚت نی مکروٗ حظ، یہِ تہِ گژھِ ییٚتٮ۪ن بیٚیہِ یاد آسُن، تِکیٛازِ پَتہٕ گژھِ اَتھ منٛز تہِ ہُے مسلہٕ، نَتہٕ دَپہِ اَکھ اِنسان فرضٕے نہی یَتھ منٛز درٛاو یا حُرمت منٛز درٛاو یہِ ہسا گوٚو مُبال، سُہ چھُنہٕ دٔلیٖل آسان. القاعدۃ الثانیۃ النهی یدل علی الفساد. نہی چھُ فسادَس پٮ۪ٹھ دلالت کَران، سۄ کٲم چھِ آسان گژھان فاسِد. یَتھ قاعدَس ٲس ضروٗرت تفصیٖلٕچ، مگر یَژھو أسۍ کُنہِ ساتہٕ مٔزیٖد وقتَس پٮ۪ٹھ، تِکیٛازِ اَکھ اِنسان چھُ سوال کَران، دوٚپُن أکِس شخصَن حظ ہیوٚت بٮ۪نٛکَس لون، یہِ گوٚو أزی سوال، أمۍ ہیوٚت بٮ۪نٛکَس لون، پَتہ چھُنہٕ وۄنۍ کوٗتاہ، مےٚ چھُنہٕ وۄنۍ تَمیُک تفصیٖل زیادٕ دِنٕچ تہِ ضروٗرت تہٕ نہ چھِ میٛٲنِس معلوٗماتنٕے منٛز، وۄنۍ کوٚر أمۍ کانٛہہ کار شروٗع، وۄنۍ بَنے أمِس پَتہٕ یِم واریاہ پرٛاپرٹی، وۄنۍ چھِ یہِ پَکان، مطلب آز چھِنہٕ وۄنۍ سۄ دٔلیٖلا کینٛہہ وغیرہ وغیرہ، وۄنۍ چھِ آز ژھانڈان أمۍ سٕنٛدِس کاروبارَس خٲطرٕ حُکُم، یہِ کاروبار چھا فاسِد کِنہٕ یہِ کاروبار چھُ صحیح. آسان آز برونٛٹھ 30 ؤری یا 30 ؤری ہیوٚت أمۍ، ییٚمہِ ساتہٕ أمۍ کار شروٗع کوٚر أمۍ ہیوٚت باسان تَمہِ وِزِ مطلب 10 ساس 20 ساس 50 ساس، تَمہِ ساتہٕ آسہِ ہا سُہ تہِ واریاہ رقم، تہٕ اَمہِ پَتہٕ کوٚر أمۍ، وٕنکیٚنَس چھِ یہِ کَرورَن منٛز یا یِتھ پٲٹھۍ، تہٕ وۄنۍ چھِ یہِ پِرٛژھان یہِ شخص أمۍ سُنٛد یہِ سورُے کاروبار وٕنکیٚس چَلان چھُ، وٕنکیٚنَس آسہِ نہٕ شاید اَتھ منٛز مطلب سُہ اَتھ سۭتۍ ڈیٖل کَران وغیرہ، تہٕ أمۍ سٕنٛدِس اَتھ سٲرسٕے کاروبارَس مطلب کیٛاہ وَنہٕ، بہٕ کیٛاہ چھُ کَرُن؟ اگر تیٚلہِ چھُ آرام، یِتھ پٲٹھۍ اَتھ شاید مِثال ما گژھِ تۄہہِ باسٮ۪ن باسٹیچھے، یِتھ پٲٹھۍ ٹیسٹ کِرکٹَس منٛز وَنان چھِ نہ گِنٛدُن گوٚو بوٚڑ گِنٛدُن، تِتھٕے پٲٹھۍ چھِ طالبہِ علمہٕ سٕنٛز شان ییٚلہِ أمِس تَتہِ ژۄپہٕ کَران، مطلب واریاہ مَسایل چھِ تِم یِمَن منٛز اِنسانَس زَبردَست پَزِ واضح گٔیا ٹیسٹ کِرکٹَس مِثال تۄہہِ. تہٕ وۄنۍ یُس بہٕ ییٚتہِ نَس ٲسٕس عرض کَران، یَتھ منٛز اَسہِ مِثال دِژ یِمو، سُہ دِژ عُمر بن خطاب رضی اللہ تعالیٰ عنہ،
कि तिमो एक शख्सन कोर निकाह यो एहराम के हालत अस्पास उमर रजी अल्लाह तआला ने हम पता हलई तिमो फरमो कि ये निकाह छ अकाला अन्ना यो या दुल अल फसाद जन कायद छ अस्पास तिमो जो ये की असर छन मतलब निखई सही इथे बहन छो ऐसे मोआविया रजी अल्लाह तआला मदालिक कि तिमन आ वन कि निकाह शिगार छो निकाह शिगार हाँ यथे कशीर मज वन आंध हो मैं मसला थोड़ा इसे तुम आंध हो छु या फर्स्ट बट लगे आ निकाह शिगार को कम दा छु थोड़ा एक मसला या निकाह शिगार अस मदन छु आसान मुकम्मल पर न अदल बदल निकाह मैं मालूम मतलब मतलब कि क्या उलमा छ वना अगर महर ते आ स्टोर से छु निकाह शिगार सो पर बाहर हाल छु पाती मसला आत्मान वो पैस पर निकाह शिगार कुन फिलहाल जन निकाह शिगार ये लफ्जी दर नीत कराना अंध हो निकाह ये सारी जाना नहीं जन जर मतलब योर बची हम निवा तौर बची तो सह निकाह शिगार मुआविया रज़ी अल्लाह तआला अन्हु से रिवायत सही है कि तिमो ये अक निकच खबर मिल ये बारस मे तिमो कर् तिमन दरमियान जुदाई यानि बालफाज दीगर तिमो जो कल आदम निकाह इथे पाच अल्लाह मिसाल के तौर पर तम निकाह महारम मिसाल यानी अगर कह शख्स वलयाजुबिल्ला महारम मुहर्रमातन से निकाह कर कह शख्स जन पे हमशेर सत निकाह वगैरह वगैरह जन मजीद मुहर्रमात क्या हको तमिस वन ऐसी वन तौब कर निकाह सही सही इथे पे मसान निकाह उख्तई जमा कर दोन बेन दरमियान या मास तो बिन्जि बफ तो बाउज दरमियान यानी पान मन ये रिश्ता तम दरमियान कर निकाह क्या तम सदस निकाह सी हको इथे पे वन कि ऐसी गुना तो निकाह सही ना ये चीज इलाज मसला अत मे समझ सो गो जन ये मन अमुक ताल्लुक बाजे मुतालिक बाजे समझ ये मुतालिक समझ लाजि कि यम चीज ये ताल्लुक कि अगर ताल्लुक ठीक तेल दबो आ ठीक अगर ना ताल्लुक तेल मकसद बह अच मिसाल दिस तम सदे वाजे कह शख्स नमाज पढ़ान लबिसल हरीर मन मिसाल दस मे शख्स नमाज पढ़ान रेशमी लिबास लग मर्द नमाज सही मुफ्ती असगर क्या पढ़ा मकल चलो चलो बूझ ये नमाज पर् लिबास कस लगे बह दस मिसाल मे वो अखान अकिन बहुत बहुत मस्जिद मे अत तबलीगी मजलिस चलान तबलीग जीन चलान तो बहुत वो द्रास मे क्या दोपन अत मौलवी वनान दोपन यमिस पंदा हराम तो बाजे बोझ पान तंदा पलव पान हराम कहीं नमाज इबादत दोपन बो द्रास मे पता मे हराम ये नसन छु ये मौलवी सबन वो तम सद इंटेंशन क्या सही कि गलत मगर तम सो नुकसान अगर तमें पज पे वोमुत तो बे तम गैर वसूली कलम बहरहाल गैर वसूली कलम करना पे उजरो जहल मगर मसल तुम जाहिर अमु नतीजे क्या नतीज गो ये चीज कि इंसान अमिस यह खामी ओस बार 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 यह सुधार युद्ध की गो नमाज नश तो ये नसन जन मसल तुलमा तमो दो अम सद यह लिबास शराह नमाज खे सतरोल आवर पुस अम सद लिबास हराम हराम लिबास किस हरमत सह नमाज सालुकशिर पे वन यह वात ना कहीं तुम वह लूख आज वन मसान तुम वनो दुहे तुना फतवा शायद तवे दिवा वनो तह नमाज तुम्हें यू पा तह नमाज
بوٗزمُت چھُو کُنہِ وِزِ ما چھُ آسان؟ گۄڈٕ وٕچھِو تُہۍ تِم کیازِ چھِ تۄہہِ وَنان تۄہہِ یگن نٮ۪مازَن. گۄڈٕنیٚتھ چھِ تِم سَمجان یہِ لِباس چھُ غٲر شرعی. یہِ سَمجھو زٕ کَتھ, گوٚو غٲر شرعی لِباس. فِلحال کَرٕ بہٕ تِمن سۭتۍ أتھۍ سۭتۍ اِتفاق, سُہ چھُ غٲر شرعی لِباس. پَتہٕ چھِ تِم تُہنٛزِ نٮ۪مازِ تہٕ اَتھ غٲر شرعی لِباسَس دِوان واٹھ واٹھ, حالانٛکہِ ییٚتہِ نَس نہ چھُ ہُہ نہ یہِ, نہ چھُ لِباس غٲر شرعی, نہ چھُ اَتھ لِباسَس نٮ۪مازِ سۭتۍ واٹھ. یَتھ لِباسَس نٮ۪مازِ سۭتۍ واٹھ چھُ تَتھ چھِ زٕ صِفت ضروٗرت. نمبر اکھ گوٚو واجِبی طور, سُہ گوٚو تُہُنٛد پٮ۪ٹھ ووٚٹھ کَور کَرُن مَردَس, تہٕ نمبر زٕ گوٚژھ اِستحباب کہِ طور پَر یا مُستحب کہِ طور پَر سُہ گوٚو پھیٚرِ گٔژھِس مَیَس کَوَر آسُن. زَن رسوٗلُ اللہِ صَلَّى اللہُ عَلَیْہِ وَسَلَّم آدُکُم فِصَوْبِل واحِد وَلَیْسَ عَلَیٰ آتِکِ مِنْ شَیْءٍ. تَمہِ منٛز مہٕ پٔرِن کانٛہہ اِنسان تِتھِس أکِس لِباسَس منٛز نٮ۪ماز یَتھ ییٚمہِ منٛز تٔمِس پھٮ۪کن پٮ۪ٹھ کیٚنٛہہ آسہِ. ٹھیٖک چھُ, أسۍ چھِنہٕ وَنان کہِ بَس تِژٕے ہن تھٲوِن اِنسان, بہتر سے بہتر تھٲوِن, سُہ چھُ اکھ مضموٗن. مگر یہِ وَنُن کہِ اَمہِ سۭتۍ گژھِ نہٕ نٮ۪مازٕے پَتہٕ گژھِ یہِ, یِم چھِ اصوٗلی غلطی آسان. اکھ یہِ کہِ یہِ غٲر شرعی لِباس, دوٚیِم یہِ کہِ اَتھ چھُ تعلُق نٮ۪مازِ سۭتۍ. تہٕ یُس زَن علما مِثال دِژ اَمہِ خٲطرٕ, یُس زَن یہِ حریٖر یعنی لِباس ریشِم لٲگِتھ چھُ, دوٚپُکھ نٮ۪ماز اَمہِ سۭتۍ چھِ صحیح, اَلبتہ أمِس ٲس نہٕ ریشِم لاگٕنۍ, یہِ چھُنہٕ صحیح کیٚنٛہہ, یہِ پَزِ نہٕ أمِس کَرُن کیٚنٛہہ. باقٕے گوٚو اَتھ ریشمہِ ہِنٛدِس لِباسَس چھَنہٕ نٮ۪مازِ سۭتی کانٛہہ خصوٗصی اِرِٹیشَن چھَنہٕ کیٚنٛہہ. اَمہِ پَتہٕ چھِ بیٚیہِ تہِ یَتھ منٛز کیٚنٛہہ مِثال یِم تفصیٖلَس منٛز وٕنکیٚنَس أسۍ گژھو نہٕ. بیٚیہِ اَکھ مِثال دِمہٕ بہٕ یَتھ منٛز یُس زَن تعلُقَس سۭتۍ چھُ, بَس اَکٲے اِنشاء اللہ. سُہ گوٚو اگر کانٛہہ اِنسان بَیے فاسِدٕچ مِثال آسہِ علماء دِژ, بَیے فاسِدَس چھِ واریاہ شَکلہٕ, تِم گٔے تِم بَے یِمو نِش نبی صلی اللہ علیہ وسلم مَنا. اوٚتام چھِ مِثالہِ منٛز تورٕ اَسہِ فِکرِ, یُس نہ یہِ لِباسٕچ آیہِ, تَتہِ نَس تورٕ اَسہِ فِکرِ کہِ یُس یہِ مَنا چھُ, مَنہُک تعلُق کَتھ سۭتۍ چھُ, یہِ گوٚژھ واضح گژھُن. اگر کُنہِ خاص چیٖزَس سۭتۍ چھُ تیٚلہِ یی سُہ تٔتھۍ سۭتۍ تھاوُن, اگر علل اطلاق چھُ اَتھ کامہِ سۭتۍ تیٚلہِ گژھِ سُہ فاسِد, یہِ گوٚو اَمہِ سۭتۍ واضح. وۄنۍ یُس وٕنکیٚنُک مَسلہٕ چھُ بیٛاکھ, سُہ گوٚو اگر بویوٗ یا معاملات آسَن, معاملاتَن منٛز چھِ کیٚنٛہہ چیٖز تِم یِم فاسِد آسَن, تِکیٛازِ یِمَن نِش آسہِ منع کَرنہٕ آمٕتۍ, مگر تِم آسَن نہٕ منع کَرنہٕ آمٕتۍ حقوٗق اللہَس خٲطرٕ کیٚنٛہہ, بٔلکہِ آسَن تِم حقوٗق العبادَس خٲطرٕ کَرنہٕ آمٕتۍ. تَتھ صوٗرتَس منٛز اگر مظلوٗم دی اِجازت, سُہ فساد گژھِ ظٲہِر. تہٕ مےٚ چھُ اُمید اِنشاء اللہ مےٚ تہِ آسہِ نٮ۪صفَے سَمٕجھ آمُت, تۄہہِ نہٕ کِہیٖنۍ. تۄہہِ آوا سَمٕجھ؟ مِثال سۭتۍ یی سَمٕجھ. مثلاً اگر کانٛہہ اِنسان چھُ بَیہِ کَران, کٕنان چھُ کانٛہہ چیٖز, ٲب دار چیٖز چھا دۄہَس پٮ۪ٹھ دیُن صحیح؟ اگر کٲنٛسہِ اِنسانَن دیُت, یہِ بَیہِ چھا فاسِد کِنہٕ صحیح؟ فاسِد. مگر اَتھ منٛز وٕچھو أسۍ علت کیٛاہ چھِ, اَتھ منٛز منع کیٛازِ کوٚر شریعتَن؟ شریعتَن کوٚر منع اَمہِ سۭتۍ چھُ زَرٮ۪ر گٔمِس ہٮ۪نہٕ وٲلِس, باے ٲسۍ وَنان, مُشتری ٲسۍ وَنان, کٕنَن وٲلِس چھِ وَنان باے, اَتھ منٛز أمِس پٮ۪ٹھ زَرٮ۪ر. وۄنۍ اگر یہِ گژھِ کُنہِ وجہ کِنٮ۪تھ پنٛنہِ اَمہِ زَرٮ۪ر کہِ اَمہِ نِش دَستہٕ بَدلاوان, تُہۍ ٲسِو بازے وٕچھُن, مَسا أسۍ چھِ کانٛہہ چیٖز ژھانٛڈان, اَسہِ چھُنہٕ یہِ میلان, پَتہٕ چھُ کانٛہہ دَپان مےٚ حظ چھِ ییٚتہِ اَکھ فیٖس مگر یہِ حظ چھُ پھُٹمُت, بہٕ چھُس دَپان اَتھ حظ یہِ حظ چھُ مےٚ ضوٚرَتھ, چھا وَنان بازے یا یَتھ حظ چھِ یِتھ پٲٹھۍ نۄقص گوٚمُت, أسۍ حظ دَپان اَتھ حظ تہِ تہِ چھا مےٚ بَنیو یُتھ. اگر یہِ اَسہِ اَمہِ وَرٲے دِیہِ ییٚمہِ اعتبار کہِ یہِ چھُو صحیح چیٖز تُہۍ نِیِو, یہِ چھُ بَے فاسِد گژھان, ہٮ۪نہٕ وول چھُنہٕ گۄناہگار اَتھ منٛز کیٚنٛہہ, اَتھ منٛز چھُ کٕنَن وول گۄناہگار, تہٕ بہرحال چھُ بَے فاسِد. تہٕ وۄنۍ ییٚمہِ ساتہٕ یہِ مظلوٗم گژھِ دَستہٕ بردار, دَپہِ کیٚنٛہہ چھُنہٕ پَرواے, بہٕ ہسا چھُس پَنٕنہِ زَرٮ۪ر نِش دَستہٕ بردار گژھان, یِتھِس صوٗرتَس منٛز چھُنہٕ یہِ فاسِد بَے روزان. بیٚیہِ آیہِ واپَس کَتھ, ییٚتہِ نَس گوٚو یہِ کہِ یُس زَن یہِ منع چھُ آسان, ضروٗری چھُنہٕ اَمہِ سۭتۍ گژھِ سورُے فاسِد, بازے چھُ اَمہِ سۭتۍ آسان مطلب اَمیُک تعلُق آسان کٲنٛسہِ اِن مخلوٗق سۭتۍ, حقوٗقَن سۭتۍ, ییٚلہِ سُہ تَتھ پَنٕنہِ حقہٕ نِش دَستہٕ بردار گژھِ تیٚلہِ چھُنہٕ اَتھ منٛز فساد روزان کیٚنٛہہ. اَمہِ چیٖز چھِ مٔزیٖد تہِ مِثال دِنہٕ آمژٕ. یِم مِثال اگر تُہۍ ذہنَس منٛز صحیح پٲٹھۍ تھٲیِو, اِنشاء اللہ مےٚ چھُ اُمید تُہۍ تھٲیِو, اَمہِ سۭتۍ چھِ اِنسانَس واریاہ مَسلہٕ. مےٚ چھِ پَتہ یِم تۄہہِ نَسَن یہِ واضح کَتھ تہِ, کُنہِ ساتہٕ چھُو تُہۍ وٕچھان کانٛہہ سوال چھُ کٲنٛسہِ عٲلِمَس یِوان پرٛژھنہٕ, مثلاً تُہۍ نِیِو پَنٕنِسٕے مُفتی بابا صٲبَس, تِمَن چھُ کانٛہہ سوال یِوان پرٛژھنہٕ, تِم چھِ دَپان کُنہِ ساتہٕ یَتھ چیٖزَس چھُنہٕ پَرواے, ییٚلہِ أسۍ چھِ بوزان أسۍ چھِ دَپان ہے یہِ کیٛاہ,
ہے یہ تہ چھ یہ مگر تمو چھ آسان یہ چیز الحمدللہ اتنا سن سمجھمت کہ نہ یہ زن یہ منع چھ یا چھ نم نم مسائل اس چھ تمن مسائل پہ نظر آسان اس چھ فوراً تلان یہ زن اس منع آج برون کن آمد اس تیت بنیاد اس پر دبا یہ سوری ختم کار خانے مقلی یہ چھ آسان علم کس بہت سردست ہم چھ دنگی پارا آخر قائدی اس چھ القائدہ الثالثہ النهي الوارد عقب سؤال إفادته على حسب ما يقصده السائل يلي مناي كوني جيزس نشان كوني سوال بعد نمك مفاد شو آسان تي يسائل سن قصد آس يقاس شو راز يت پر شان خود نسان حكم كيز بارس مزا تدى پر جاو يت نسان منا كيز بارس مزا اگر يت پر بچو اگر سائل آسي يسان يشا مثلا مستحب یا فرض یا مباح جوابی دن تا تمہیں آئے سو بنی تھی تمہیں ترے چیز اگر میں سائل ایسی یسان منع کس بار یہ حرام کن مکرو کن مباح ایسے اباحت اس سے اندر جواز نہیں انکار یہ نا مطلب کراہت اس لیے انکار تیٹ بعد اباحت اس کو گسان گو اس پہ حکمس مزن چھو گسان سائل سندس قصدس مطابق جواب اذا بچ نہ ہے اس میں سے گسان سائل سن یہ قصد مطابق جواب اللہ تعالی دین ہے سارے لوگ سامنے نو توفیق دے روٹ عمل کا توفیق دے دین ربا صبر اس پہ رزق موجود واہ اللہ